علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو ثنا، بہٕ چھَس سٔتمہِ جمٲژ ہٕنٛز طالبان۔ از کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ اختر محی الدیٖنُن مۄختصر افسانہٕ موج پیش، یَتھ منٛز ماجہِ ہُنٛد شفقت مولُک خیال چھُ۔ اولاد دوٗر چھُنہٕ تَس زانٛہہ تہِ قرار دِوان۔ موج۔ دٔچھِنۍ کھووُر وٕچھنہٕ ورٲے لٲے برٛونٛٹھ کنہِ کِس کُلِس کُن ژرِ بچن وُژھِ سان کُنی وۄپھ، مگر کیٛاہ تام سپُد زِ کُل دوریوس تہٕ آو پتھر لاینہٕ۔ أمِس اوس نہٕ وۄنۍ فِکر تہِ توٚرمُت زِ کیٛاہ سپُد۔ کاو آس تہٕ نیوٗن تونتہِ منٛز۔ ژرِ بچن کوٚر چیٖں چیٖں تہٕ ژرٮ۪و لوگ شور۔ فرٛنٛزِ یُتھُے نظر پیٚیہِ، سۄ لارے کاوس کٲنۍ ہٮ۪تھ۔ کاو ژوٚل۔ فرٛنٛزِ کھٔج شانٛش، وٲنجہِ گوٚوُس دُپ دُپ، زنٛگہٕ ژجِس نیٖرِتھ، أچھو کِنۍ ووٚتھُس اوٚش۔ دٔدرایہِ تہٕ کلس تھپھ کٔرِتھ بیٖٹھ پتھر۔ "ژےٚ کیٛاہ دٔلیٖل گٔیے؟" مےٚ پرٛژھُس۔ "ییٚمِس کاوس پیوٚو تاوَن، أمۍ نیوٗ یِمن ژرٮ۪ن بچہٕ۔" أمۍ ووٚن، اوٚش اوسُس وسان، اکھتُے ٲسٕس ہیٚکھ تہِ کھسان۔ "بڑٕ فٲطر چھکھ؟" مےٚ پرٛژھُس گابرٕ پٲٹھۍ۔ "کاو مےٚ ژرِ بچس کھیٚیہِ، ادٕ کیٛاہ زٔمیٖندٲری کرِ ہا؟" فرٛنٛز گٔے لاجواب۔ اوٚش وۄتھرووُن تہٕ تھوٚد ؤژھ، ہیوٚتُن سۄ ہَرِ کُن گژھُن۔ پانس سۭتۍ ٲس ونان بیقل پٲٹھۍ مندٕچھ مندٕچھ، "ییٚلہِ ییٚلہِ کاو ژرِ بچس نِوان چھِ، مےٚ چھِ شکیٖل یاد پٮ۪وان۔ ازٕ برٛونٛہہ 40 ؤری اوس أمِس 3 وُہر بچہِ موٗدمُت، تٔمِس اوس ناو شکیٖل۔"